یتھ ویڈیوس منٛز میلن اسہِ ترٛٮ۪ن سوالن ہٕنٛدۍ جواب۔ نمبر 1، پھٔتِس آب برُن چھا زانٛہہ کالہِ مُمکِن اوسمُت؟ نمبر 2، کانِل کار کتہِ پٮ۪ٹھ گوٚو شروٗع؟ تہٕ نمبر 3، یۄس یہِ کٲنۍ تُہۍ وٕچھان چھِو، یہِ کِتھٕ وٲژ کٔشیٖرِ اندر؟ السلام علیکم۔ وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ گۄڈٕ ہٮ۪مو سام یتھ سوالس زِ کانہِ کار کتہِ گوٚو شروٗع۔ مگر تمہِ برٛونٛہہ کٔرۍزیو یہِ ویڈیو ضروٗر لایک تہٕ یہِ تۄہہِ دِل کرِ تہِ لیکھزیو کمنٹ باکسس منٛز۔ ؤلِو کرو بسم اللہ۔ لیکھنہٕ چھُ آمُت زِ قدیٖم زمانس منٛز چھِ ٲسمٕتۍ لُکھ پننٮ۪ن بسن جاین کانیو دروازٕ، دارِ، لب تہٕ تالو بیترِ لاگان۔ تہٕ امہِ علاوٕ چھِ ٲسمٕتۍ لُکھ اناج، کھٮ۪ن چٮ۪ن یا پنُن جاداد کانیو سۭتۍ بناونہٕ آمتٮ۪ن صندوٗقن تہٕ پھتٮ۪ن منٛز تھاوان۔ مگر زندگی سۭتۍ سیٚدِ سیوٚد واٹھ آسنہٕ باوجوٗد تہِ چھِنہٕ اسہِ کٔشیٖرِ منٛز امہِ کار کِس پوٚت کالس مُتعلق کانٛہہ تحریٖری حوالہٕ میلان تہٕ نہ چھِ امہِ کارُک کانٛہہ نموٗنے حٲصِل سپُدمُت، چاہے سُہ پتہٕ بُرزٕہامٕچ کتھ آسہِ ہا یا ہٲروَن آثارن ہٕنٛز۔ تمیُک اکھ بوٚڑ وجہ چھُ یہِ زِ کٲنۍ چھِ زٔمیٖنس تل دۄدران۔ مگر ییٚمہِ ساتہٕ أسۍ نظر چھِ ترٛاوان عالمی سطحس پٮ۪ٹھ، کانہِ کارٕچ شروٗعات چھِ گٔمٕژ ایٖسٹٔرن یوٗرپس منٛز۔ انسائیکلوپیڈیا آف برٹینیکا مُطٲبِق چھِ کانہِ کامہِ ہٕنٛز شروٗعات کرٛالہٕ کامہِ برٛونٛہہ تہِ سپدیمٕژ، ییٚمِکۍ نِشانات جنوٗبی امریکہٕچن وُڈرن کھٔنِتھ درٛامٕتۍ چھِ۔ تہٕ وۄنۍ سوال، یہِ کٲنۍ کِتھٕ آیہِ کٔشیٖرِ منٛز؟ مہاراجا ہری سنگھ نِس دورس منٛز چھُ 1914 منٛز سرینگرس منٛز امہِ کارُک گۄڈٕنیُک تربیتی ادارٕ کھولنہٕ یِوان، ییٚمِکۍ گۄڈٕنِکۍ پرنسپل مسٹر اینڈریو ٲسۍ۔ مسٹر اینڈریون اننایہِ یِم کانہِ انگلستان پٮ۪ٹھٕ تہٕ یِمن ویٖرن چھےٚ صرف کانے یاژ نیران۔ تہٕ گۄڈٕ گۄڈٕ آیہِ سرینگرٕ کِس باغِ دلاور خان کِس پٔتمِس نمبل زٔمیٖنس منٛز یِم کانہِ رُونہٕ۔ تہٕ ییٚمہِ پتہٕ کامیاب تجرُبہٕ کٔرِتھ یِمے کانہِ آیہِ کٔشیٖرِ ہٕنٛدٮ۪ن باقین ضلعن منٛز تہِ مُتعٲرف کرنہٕ، یِمن منٛز گاندربل سرس اوس۔ تہٕ گاندربلس منٛز بہتریٖن زٔمیٖنی حالات تہٕ بہتریٖن میٚژ آسنہٕ کِنہِ گٔیہِ یہِ کٲنۍ گاندربلس منٛز بڑٕ مشہوٗر تہٕ یہِ پھاپھلے یتھ علاقس منٛز، ییٚمِچ نِشٲنی أسۍ آز تہِ ییٚتہِ کٮ۪ن مُختٔلِف علاقن، مثالے کژھن، عمر ہیر، شالبُک تہٕ باقین دوٚیمٮ۪ن علاقن منٛز لبان چھِ۔ یِم کانہِ زنٛڈ چھِ 3 پٮ۪ٹھ 5 فُٹ تھدان تہٕ یِہنٛز کاشت چھِ یِوان اکتوبرس منٛز کرنہٕ تہٕ رُونہٕ چھِ یِوان یِم فروری تہٕ مارچ کِس رٮ۪تس منٛز۔ لوننہٕ پتہٕ چھِ یہِ کٲنۍ یِوان یِمن بڑٮ۪ن بڑٮ۪ن بہلرن منٛز ترٛاونہٕ، یتھ منٛز 6 پٮ۪ٹھ 7 گٲنٛٹن دوران یِمن پاکھ چھُ لگان تہٕ پاکھ لگنہٕ پتہٕ چھِ یہِ کٲنۍ واتان زٕلن گٔرِس نِش۔ بہلر منٛز کڑنہٕ پتہٕ چھِ یِوان یِم کانہِ یِمن زٕلنٮ۪ن منٛز ترٛٲوِتھ زٕلنہٕ تہٕ ییٚمہِ پتہٕ یِمن کانٮ۪ن ہٕنٛز درجہٕ بندی گژھان چھےٚ۔ درجہٕ بندی چھِ آسان ژورن قٕسمن ہٕنٛز، 2.5 سیوٗر، 5 سیوٗر، 10 سیوٗر تہٕ سٹِک۔ تہٕ یِمنٕے کانٮ۪ن چھِ پتہٕ یِوان مُختٔلِف آکارن ہٕنٛدۍ تماشہٕ بناونہٕ۔ یہِ چھِ 2.5 سیوٗر۔ یہِ چھِ أسۍ، ییٚمہِ ساتہٕ أسۍ پگاہ یَتھ لوو چھِ بناوان، یَتھ چھِ 5-5 کِلوٗوَن ہُنٛد أسۍ لوو۔ یہِ چھِ أسۍ لگان ووننَس۔ یہِ چھِ أسۍ کران کٲنۍ ڈایریکٹلی سیوٚد کران استعمال۔ پَتہٕ چھِ بیٛاکھ قٕسٕم، ہاے کیٛاہ چھُ، ؤلِو تُہۍ یَتھ کُن۔ یَتھ چھِ أسۍ وَنان 5 سیوٗر۔ اہن حظ۔ یہِ ہیوٗ کٲنۍ۔ یہِ چھِ ہُمہِ ویٚٹھِ کھۄتہٕ آسان تھوڑا لۄکٹُے پَہنَس۔ یہِ چھِ 5 سیوٗر، چھِ أسۍ وَنان 2.5 سیوٗر۔ کیٛاہ چھِ وَنان؟ 2.5 سیوٗر۔ 2.5 سیوٗر، یَتھ چھِ أسۍ کَران وَننَس منٛز استعمال۔ مان ژٕ، کٲنۍ چھِ أسۍ کَران، یہِ چھِ أسۍ گۄڈٕ پٮ۪ٹھَے کَران استعمال۔ یہِ ہیوٗ قٕسٕم چھِ، یَتھ چھِ أسۍ وَنان 10 سیوٗر۔ اہن حظ۔ یِم چھِ 10-10 کِلوٗ یِوان تولنہٕ، یہِ ویوٚٹھ ہیوٗ قٕسٕم۔ اہن حظ۔ ییٚمہِ ساتہٕ أسۍ پَگاہ یِم تولان چھِ، یَتھ چھِ أسۍ 10-10 کِلوٗ بَناوان لوو، پَتہٕ چھِ أسۍ یِم تھاوان تَمے حِسابہٕ۔ اَمہِ علاوٕ چھُ اَتھ بیٛاکھ قٕسٕم تہِ، سُہ چھُ تھوڑا ویوٚٹھ پَہنَس آسان یِمو نِش، تَتھ چھِ أسۍ وَنان سِٹِک۔ سُہ چھِ زیادٕ تر گژھان أسۍ بَڑٮ۪ن سیٹَن منٛز استعمال، چاہے تِم أسۍ یِم ڈرٛم چھِ بَناوان یا چاہے أسۍ ہُم کیٛاہ چھِ اَتھ وَنان، صندوٗق چھِ بَناوان، زیادٕ تر چھِ تِمَے تِمَن منٛز استعمال گژھان یا کُرسِیَن منٛز چھِ تِم استعمال گژھان۔ پھٔتِس آب برن وٲلِس قبیلس مُتعلق زاننہٕ برٛونٛہہ وٕچھو سُہ سامان، ییٚمہِ سۭتۍ ییٚمہِ کانہِ ہٕنٛدۍ مُختٔلِف چیٖز بناونہٕ چھِ یِوان۔ مُختٔلِف سامان، مطلب، یہِ حظ چھُ ژُشُل تہٕ ترٛشُل، ییٚمہِ ساتہٕ نہٕ کانہِ پھاٹوٕنۍ چھِ آسان، مطلب، یہِ چھِ اَکٕے۔ وٕچھ حظ، یہِ حظ چھُ اَتھ کران ترٛےٚ۔ بوٗزتھٕ حظ جناب، وۄنۍ یَتھ ژور آسَن کَرنہِ، کٲنۍ زَن آسہِ بٔڑ۔ وٕچھ حظ، یَتھ ژور آسَن کَرنہِ، تَتھ گوٚو لاگُن یہِ ژُشُل، تہٕ یہِ حظ چھُ کَران ژور چھَلہٕ یَتھ۔ چھُ ہُہ زٕلنہٕ کَرنہٕ خٲطرٕ نا اَتھ مطلب مِشیٖن۔ یُتُے یوکُن۔ وٕچھتو جناب، ییٚلہِ یِتھ کٔنۍ رٔٹ، ییٚمہِ ساتہٕ ہُتھ پھاڑ بَنو نا یہِ چھَل، وۄنۍ چھِ یہِ کَرٕنۍ تٔنۍ۔ یہِ حظ چھِ لاگٕنۍ یَتھ منٛز۔ وٕچھ حظ، یہِ حظ چھُ اَتھ بَناوان دیُل، یَتھ أسۍ پَتہٕ وَنان۔ وٕچھ حظ۔ اَتھ کیٛاہ چھِ وَنان؟ اَتھ چھِ وَنان اَپریٹ، مگر انگریٖزۍ لفظ، کٲشُر چھُنہٕ یَتھ کینٛہہ۔ اَتھ چھِ باضٲبطہٕ پَتہٕ کُنٛز ہِش۔ اَہَن حظ، اَہَن حظ۔ وٕچھ حظ، یہِ حظ چھُ یَتھ تُلان یِم اَنٛد زٕ نا تھوٚد، اَنٛد زٕ تُلان تھوٚد۔ اگر کُنہِ وِزِ آسہِ کھُلہٕ پَہَن، یہِ چھُ کَران نیُک پَہَن۔ کَران مطلب کُنہِ وِزِ آسان کٲنۍ وٲنۍ تارٕنۍ، زَدٕ کَرُن۔ اَدٕ کیٛاہ، ییٚمہِ ساتہٕ گٔے کٲنۍ ژھَپھ وَپھ ہیٚنۍ، سۄ گَرٕنۍ کَرٕنۍ۔ بیٚیہِ کیٛاہ؟ تہٕ یہِ گوٚو گازٕ میننہٕ خٲطرٕ، یَتھ چھُ فیٖتَن ویٖتَن لٲگِتھ۔ یہِ گٔے تختہٕ ہن، آ، یہِ گٔے تختہٕ ہن، اَدٕ کیٛاہ۔ ہُہ تہِ چھُ ٲرٕے، سُہ چھُنہٕ بدل کینٛہہ۔ نٔو پُے چھا اَتھ کارَس کُن دِوان؟ اَہَن حظ، وۄنۍ ییٚتہِ حظ چھِ کَران نٔو پُے تہِ، اَدٕ کیٛاہ۔ ییٚتہِ حظ سورُے علاقَے یِہوٚے کَران۔ بِلکُل۔ نٔے نٔے حظ، ووٚنمَے نہ حظ، تھَزِ تعلیٖم ہِنٛدۍ شُرۍ حظ کَران۔ وۄنۍ ییٚلہِ ہورٕ بے روزگٲری ٲسٕکھ۔ برٛونٛہہ کالہِ چھِ ٲسمٕتۍ کانوِ ہِنٛدۍ بیشتر چیٖز اَسہِ آسان۔ نہ حظ، اَدٕ کیٛاہ، برٛونٛہہ بیشتر۔ وۄنۍ گوٚو، اَسہِ چھُ زیادٕ گوٚمُت پٕلاسٹِکَس کُن۔ تہٕ نَتہٕ کیٛازِ، اَجَن جایَن ہیٚکہِ ٲسِتھ۔ طرف بیشتر۔ وٕنکیٚنَس چھِ ییٚتہِ کشمیٖرَس منٛز کانٛگرٕے یٲژ گژھان اَمِچ استعمال۔ اَہَن حظ۔ باقٕے ترٛوو اَسہِ سورُے، مطلب، اَسہِ اوس پھوٚت گژھان ییٚمیُک استعمال، تَمہِ بدلہٕ چھِ کَران ٹَپھ۔ اَہَن حظ۔ پلاسٹِکُک بٲٹۍ۔ نہ، یَتھ اوس نہ بیٛاکھ صِفت اَکھ اوس یَتھ۔ اَہَن۔ یَتھ منٛز اگر کینٛہہ چیٖز تھاوو، یَتھ چھُ ہوا تَران اَندَر۔ ہوا سۭتۍ چھُ سُہ روزان محفوٗظ یَتھ منٛز۔ بَنسبت پلاسٹِک، پلاسٹِکَس منٛز تَتھ عٲرق گژھان، تَتھ چھُ دَم گژھان۔ اگر زَن ژوٚٹ تھاوہو یَتھ منٛز۔ اَہَن حظ۔ یَتھ چھُ ہوا تَران، یَتھ چھِنہ آسان یِم زَدٕ مطلب۔ یَتھ چھُ ہوا تَران، یَتھ منٛز روزِ 10 دۄہَن ژوٚٹ اَصٕل۔ پلاسٹِکَس منٛز گژھٮ۪س 4 گھنٹَن منٛز دَم۔ تہٕ وۄنۍ جواب تَمہِ سوالُک، ییٚمیُک اِنتظار تُہۍ پَزے کران ٲسِو۔ سُہ گوٚو یہِ زِ پھٔتِس چھا آب بَرُن زانٛہہ کالہِ مُمکِن اوسمُت؟ لیکھنہٕ چھُ آمُت زِ کیلیفورنیاہَس منٛز چھُ اکھ قبیٖلہٕ ہُپا اِنڈین ناوُک اوسمُت۔ یہِ قبیٖلہٕ چھُ اوسمُت تِمہٕ ٹوٗکرِ بناوان، یِمن نہٕ آب تہِ چھُ اوسمُت راوان آسان۔ یِمن ٹوٗکرٮ۪ن کیٛاہ ٲسۍ یِم ہُپا اِنڈین کران؟ یِم ٲسۍ یِمن ٹوٗکرٮ۪ن آبس منٛز تھٲوِتھ، تتھ منٛز جانورن ہُنٛد ماز یا کھٮ۪ن چٮ۪نُک کانٛہہ اناج ترٲوِتھ، تتھ منٛز تژٕ تژٕ کنہِ تراوان، ییٚمہِ سۭتۍ سُہ ماز یا کھٮ۪ن چٮ۪ن سِونہٕ چھُ اوسمُت یِوان، ییٚمہِ پتہٕ ہُپا اِنڈینُک یہِ قبیٖلہٕ أتھۍ مصرفس منٛز انان چھُ اوسمُت۔ تہٕ مےٚ باسان، آز آسہِ گۄڈٕنِچ لٹہِ گٔمٕژ کتھ واضح زِ کرٛنٛجلِس یا پھٔتِس آب برُن، یۄس زن أسۍ کہاوت یا دوٚپ ونان چھِ، یا امِچ بُنیاد چھِ ٲسمٕژ بُنیٲدی کیلیفورنیاہس منٛز، تہٕ بُنیاد چھِ ٲسمٕتۍ یِمے ہُپا اِنڈین قبیٖلٕچ۔ یہِ اوس سون أزیُک ویٖڈیو۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ کوٗشِش ٹارِ کھسان۔ اگر تُہۍ اَسہِ مدد چھِو یژھان کرُن، تُہۍ ہیٚکِو اَسہِ تارک سوٗزِتھ۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ سٲنۍ باقٕے ویٖڈیو أکسٕے جایہِ وٕچھنہٕ باپتھ ہیٚکِو تُہۍ سٲنۍ یوٗٹیوٗب چینل مِسٹر کٲشُر سبسکرایب کٔرِتھ۔ آز گوٚو یُتُے، بِہِو اللہ تعالیٰ ہس حوالہٕ۔